نحمده ونصلي على رسوله الكريم، أما بعد، فقد قال رسول الله صلى الله عليه وسلم: من يهد الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. وقال: إن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني عملا. اللهم فهم النبيين وحفظ المرسلين المقربين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. میانیو قابل احترام معزز سامعین تہٕ ناظرین، تُہُنٛد خٲر مقدم چھُ ریوائیور آف سُنہ چہِ اسلامک چینلہِ منٛز۔ بہٕ چھُس تُہُنٛد میزبان ابراہیم بیگ تہٕ بہٕ چھُس تۄہہِ کُن آز نشست کران ریوائیور آف سُنہ چہِ اسلامک چینلہِ ہٕنٛز اکھ شاخ، اکھ سیریز، یتھ زن أسۍ ونان چھِ Lessons from the Holy Quran۔ اتھ نشستہِ منٛز چھِ أسۍ قرآن مجید منٛز مختلف مضامینن پٮ۪ٹھ، موضوعاتن پٮ۪ٹھ تہٕ آیہِ شریفن پٮ۪ٹھ ترتیباً تہٕ تدریجاً وضاحت کران، انٹرپریٹیشن کران، ایکسپلینیشن دِوان تہٕ تۄہہِ تامَتھ تِم کتھٕ واتناونٕچ کوٗشش کران، یِم زن سٲنۍ خالقن، سٲنۍ مٲلکن اللہ رب العزتن نازل چھِ کٔرمٕژ۔ تہٕ ؤلِو دوستو، أزِچ یُس بہتریٖن تہٕ قۭمتی نشست چھِ، اَمِچ شروٗعات کرو۔ أسۍ چھِ پران سورہ آل عمران وٕنکیٚنس، تہٕ موضوع یُس چھُ، سُہ چھُ اہل کتابن پٮ۪ٹھ، یہوٗد تہٕ نصارن پٮ۪ٹھ، بیٚیہِ تِم قوم یِمن پٮ۪ٹھ زن اللہ تعالیٰ سٕنٛز پرٛانہِ کِتاب، یِم ڈِوایِن کِتاب چھِ، یِم آسمٲنی کِتاب چھِ، تِم ٲسۍ نازل گٔمٕژ، مگر تِمو کٔر نہٕ تَمِچ قدر کِہیٖنۍ۔ اَتھ منٛز چھِ مُختٔلِف مضامین تٔتھۍ پٮ۪ٹھ کہِ تِمو کَمہِ قٕسمٕچ بے قدری کٔر، تِم کیٛازِ آیہِ اللہ تعالیٰ سٕنٛدِ رحمتہٕ منٛز خٲرج کرنہٕ۔ آیہِ شریف چھِ 77 تہٕ سورہ شریف چھِ آل عمران۔ تہٕ قرآن پاک کھُلٲیِو تہٕ مفہوٗم سمجھِو۔ إن الذين يشترون بعهد الله، بے شک تِم قوم یِمو زن اشترا کوٚر، اشترا کرُن یعنی کہِ سودا کرُن، کٕنِتھ ژھُنُن، یِمو زن اللہ تعالیٰ سُنٛد بعهد الله وأيمانهم ثمنا قليلا، اللہ تعالیٰ سُنٛد سۭتۍ یُس عہد اوسُکھ کوٚرمُت تتھ عالمِ ارواحس منٛز، یعنی کہِ سُہ عالم، سُہ وقت ییٚمہِ ساتن ییٚمہِ دُنیا برونٛٹھ أسۍ سٲری آیہِ جمع کرنہٕ۔ یہِ چھُ وٕنکیٚس یہِ دُنیا، یہِ چھُ ماضی دُنیا کہِ، یعنی کہِ یُس فزیکل دُنیا چھُ۔ اَمہِ برونٛٹھ ٲس اکھ دُنیا یُس عالمِ ارواح ٲس، یعنی کہِ سُہ دُنیا یتھ منٛز خٲلی ارواح، روح، سارنٕے ہٕنٛز سولز آیہِ جمع کرنہٕ۔ تہٕ تتنس آو عہد نِنہٕ اللہ تعالیٰ سۭتۍ، یہِ اللہ تعالیٰ ہن ہیوٚتنکھ سارنٕے پننٮ۪ن بندن یہِ عہد کہِ أسۍ کرو تٔمۍ سٕنٛزٕے فرما برداری، أسۍ نسا ٹھہراوو نہٕ کٕہٕنۍ تہِ شریٖک تٔمِس سۭتۍ، بیٚیہِ روزو أتھۍ عہدس پٮ۪ٹھ أسۍ پابند۔ سُہ چھُنہٕ وٕنکیٚنس اَسہِ یاد، مگر یہِ معاملہٕ چھُ گوٚمُت اَمہِ برونٛٹھ پاسٹس منٛز، ماضیَس منٛز۔ تہٕ سُے عہد چھُ یِوان پھٕٹراونہٕ، سُہ چھُ یِوان کٕننہٕ اَکہِ حساب۔ کَمہِ موٗجوٗب؟ دُنیا حٲصِل کرنہٕ خٲطرٕ، دُنیہٕچ سرداری حٲصِل کرنہٕ خٲطرٕ، دُنیہٕچ سربُلندی حٲصِل کرنہٕ خٲطرٕ، پنُن یُس بیڑا چھُ سُہ جماونہٕ خٲطرٕ لوٗکن منٛز، یا پنُن پان زیادٕ سُپیٖریَر ثابت کرنہٕ خٲطرٕ، دُنیٲیی چند دۄہن ہُنٛد یُس فٲیدٕ چھُ سُہ حٲصِل کرنہٕ خٲطرٕ۔ تہٕ بیٚیہِ چھِ وأيمانهم، بیٚیہِ چھِ یِم قسم، ایمانُک مطلب گوٚو قسم۔ یِم چھِ پنُن قسم تہِ تِتھے پٲٹھۍ ہاوان، یُس زن قسم چھِ، مطلب اَکہِ حساب اَپُز قسم چھِ یِم ہاوان، اللہ تعالیٰ سُنٛد دیٖن چھِ یِم اَکہِ حساب پشے پُستہٕ ترٛاوان، پنُن نقلی عقیٖدٕ لُکن منٛز یا پنُن دبدبہٕ تھاونہٕ خٲطرٕ، پنُن نقلی عقیٖدٕ یُس چھُ سُہ لُکن منٛز ثٲبت کرنہٕ خٲطرٕ چھِ یِم قسم تہِ ہاوان۔ أولئك لا خلاق لهم في الآخرة ولا يكلمهم الله ولا ينظر إليهم۔ یِمن نسا آسہِ نہٕ ٲخرتس منٛز کٕہٕنۍ تہِ حصہٕ، یِتھٮ۪ن لُکن یِم زن اللہ تعالیٰ سُنٛد دیٖن، اللہ تعالیٰ سُنٛد سُہ عہد یُس تٔمِس سۭتۍ آو کرنہٕ، سُہ چھِ یِم ژھٕنان کٕنِتھ لۄکٹِس أکِس قۭمتس خٲطرٕ۔ یِمن آسہِ نہٕ ٲخرتس منٛز کٕہٕنۍ حصہٕ۔ ولا يكلمهم الله، یِمن سۭتۍ کرِ نہٕ اللہ تعالیٰ کلام کینٛہہ روزِ محشرس منٛز۔ ولا ينظر إليهم، بیٚیہِ ترٛاوٮ۪کھ نہٕ نظرِ عنایت تہِ یِمن کُن کِہیٖنۍ يوم القيامة، روزِ محشرس منٛز۔ ولا يزكيهم، بیٚیہِ کرٮ۪کھ نہٕ پاک تہِ کِہیٖنۍ۔ ولهم عذاب أليم، یِمن خٲطرٕ آسہِ اکھ دردناک عذاب۔ وَإِنَّ مِنْهُمْ لَفَرِيقًا يَلْوُونَ أَلْسِنَتَهُمْ۔ یِمو منٛز چھِ اکھ فرقہٕ سُہ تہِ، اہلِ کتابس منٛز چھِ اکھ گروہ سُہ تہِ، یُس زن تردد چھُ کران یا تبدیل چھُ کران اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن، اللہ تعالیٰ سٕنٛز کتابہِ منٛز یِم آیات چھِ، یِم احکامات چھِ، تِمن چھُ سُہ تبدیل ژھٕنان کٔرِتھ۔ یا امیُک مفہوم ہیٚکہِ یہِ تہِ ٲسِتھ کہِ یُس ڈسٹورشن چھُ کران، یعنی کہِ یِم آیات یِم طرزِ عملس منٛز چھِ نٲزِل گٔمٕژ، تَمہِ طریٖقہٕ چھُنہٕ سُہ وَنان، یِم طرزِ طریٖقس منٛز چھِ نٲزِل گٔمٕژ آیات، تَمہِ طریٖقہٕ چھُنہٕ سُہ لُکن وَنان، یُس ڈالن وول چھُ آسان، یُس زیُٹھ یِمن منٛز، اہلِ کِتابن منٛز، سُہ چھُ کینٛہہ چینجز اَنان اَتھ منٛز۔ مثال کے طور پر، ییٚمہِ ساتن یِمن اہلِ کِتابن آو وننہٕ، یہوٗدن آو وننہٕ کہِ تُہۍ ؤنِو سا حِطہ، یعنی کہِ اے رب، اَسہِ پٮ۪ٹھ کر نظرِ عنایت، یا اَسہِ پٮ۪ٹھ کر کرم۔ تہٕ تِمو بدلوو یہِ اللہ تعالیٰ سٕنٛز آیات یُس توراتس منٛز ٲس، تِمو ووٚن نہٕ حِطہ کینٛہہ، تِمو ووٚن ہِندہ، یعنی کہِ اَسہِ کر ژٕ نوٲزِش کَمِچ؟ اناجِچ، یا یُس چون رِزق چھُ، سُہ کر اَسہِ پٮ۪ٹھ عطا۔ حالانکہ سُہ تہِ چھُ صحیح اوسمُت، یہِ تہِ چھُ صحیح اوسمُت، مگر قرآن، مطلب، یُس کِتاب ٲس تَمہِ وِزِ تورات، توراتس منٛز ییٚمہِ طریٖقہٕ لیکھِتھ چھُ اوسمُت، تَمہِ طریٖقہٕ ووٚن نہٕ تِمو کِہیٖنۍ۔ تِمو کوٚر ڈِسٹارشن، تِمو اوٚن تردد تَتھ منٛز، چینجز أنۍ تِمو تَتھ منٛز پننہِ زبانہِ سۭتۍ۔ لِتَحْسَبُوهُ مِنَ الْكِتَابِ، تاکہِ یِم تِہنٛدۍ مُتبع چھِ، تِم سمجھن یہِ کہِ یہِ اَسہِ وَنان چھِ، تہِ چھِ اَمہِ کِتابہٕ منٛز۔ وَمَا هُوَ مِنَ الْكِتَابِ، مگر سُہ چھُنہٕ کِتابہٕ منٛز آسان کِہیٖنۍ۔ وَيَقُولُونَ هُوَ مِنْ عِنْدِ اللَّهِ وَمَا هُوَ مِنْ عِنْدِ اللَّهِ۔ بیٚیہِ چھِ تِم وَنان، اللہ تعالیٰ ہَس کُن چھِ منسوٗب کینٛہہ کَتھ کَران، یہِ ہسا چھُ خۄدایَن ووٚنمُت، مگر سُہ چھُنہٕ آسان خۄدایَن ووٚنمُت کِہیٖنۍ۔ یعنی کہِ اللہ تعالیٰ ہَس پٮ۪ٹھ تہِ چھِ یِم اَپُز اَکہِ حساب منسوٗب چھِ تِم کَتھٕ کَران، یِم نہٕ گٔمژٕ چھِ آسان کِہیٖنۍ۔ وَيَقُولُونَ عَلَى اللَّهِ الْكَذِبَ وَهُمْ يَعْلَمُونَ۔ بیٚیہِ چھِ تِم اللہ تعالیٰ سٕنٛدِ ذاتہِ پٮ۪ٹھ اَپُز وَنان، جبکہِ تِمن چھُ آسان اَمیُک علم تہِ کہِ أسۍ چھِ یہِ کران سورُے پنُن دُنیاوی مفاد موٗجوٗب۔ تو پتہٕ چھِ تِم یہِ بد عمل ژھٕنان کٔرِتھ، یعنی کہِ یِتھۍ نفر چھِ لعنتٕکۍ مستحق۔ مَا كَانَ لِبَشَرٍ أَنْ يُؤْتِيَهُ اللَّهُ الْكِتَابَ وَالْحُكْمَ وَالنُّبُوَّةَ۔ یہِ نسا چھُنہٕ کٲنٛسہِ تہِ بشرس خٲطرٕ، یعنی کہِ کانٛہہ تہِ انبیاء ٲسِن، پیغمبر ٲسِن، ولی ٲسِن، نبی ٲسِن، تٔمِس خٲطرٕ چھُنہٕ یہِ مُمکِن کینٛہہ، ییٚمِس زن اللہ تعالیٰ ہن کِتاب آسہِ دِژمٕژ، تَمہِ پتہٕ آسٮ۪س حکمت تہِ دِژمٕژ، تَمہِ پتہٕ آسٮ۪س نبوت تہِ دِژمٕژ۔ ثُمَّ يَقُولَ لِلنَّاسِ كُونُوا عِبَادًا لِي، تَمہِ پتہٕ وَنہِ سُہ باقین لوٗکن کہِ تُہۍ کٔرِو سا میٛٲنی عبادت۔ یعنی کہِ اگر کانٛہہ گروہ چھُ یتھ غلط فہمی منٛز کہِ کانٛہہ یُس خۄداے سُنٛد واریاہ رُت بنٛدٕ چھُ آسان، تٔمۍ سٕنٛز عبادت اگر أسۍ کرو یا تٔمۍ سٕے اگر أسۍ منٛگ منٛگ کرو، تٔمۍ سٕے کُن نمو، تٔمۍ سٕے کرو سجدٕ، تٔمۍ سٕے کرو منٛگ منٛگ، تٔمۍ سٕنٛز ذٔریعہٕ گژھِ اَسہِ اللہ تعالیٰ سُنٛد وسیٖلہٕ حٲصِل، یِم اعمال کٔرۍ کٔرۍ، یِم زن خٲلِص یِم اعمال چھِ منسوٗب کرنہٕ کٔمِس خٲطرٕ چھِ، کُس چھُ حقدار یِمن اعمالن ہُنٛد؟ اللہ رب العزت۔ سُہ چھُنہٕ کٕہٕنۍ تہِ پیغمبر یا ولی یا قطب یا ابدال یُس زن یہِ ہیٚکہِ ؤنِتھ کہِ تُہۍ کٔرِو سا میٛٲنی عبادت، یا یِم عبادت چہِ الگ الگ شکلہٕ چھِ، تِم کٔرِو سا تُہۍ مے کُن منسوٗب۔ کیازِ کہِ یِم سٲری شکلہٕ یِم چھِ، یِم مُختٔلِف افعال چھِ، اعمال چھِ، یِم چھِ خٲلِص حضرت اللہ جل شانہ ہس خٲطرٕ۔ من دون اللہ ولکن کونوا ربانی، اتہِ چھُ خصوٗصاً اکھ اشارٕ عیٖسٲیین کُن، کیازِ کہِ عیٖسٲیو بنوو عیٖسیٰ نبینا علیہ الصلوۃ والسلام خۄداے سُنٛد اکھ جُز۔ تِمو ووٚن، خۄداے چھُ ترٛیٚیو منٛز اکھ، یا ترٛٮ۪ن حصن منٛز چھِ الگ الگ خۄداوندی۔ تتھ منٛز کوٚر تِمو شٲمِل عیٖسیٰ علیہ الصلوۃ والسلام تہِ۔ یہِ چھُ خصوٗصاً تِمنٕے کُن یِوان وننہٕ کہِ تِمو کیٛاہ ووٚن؟ عیٖسیٰ علیہ الصلوۃ والسلام آو یہِ پیغام ہٮ۪تھ کہِ کونوا ربانیین، خۄداے سٕنٛدۍ ربانی بٔنِو، خۄداے سٕنٛدۍ بنٛدٕ بٔنِو۔ بما کنتم تعلمون الکتاب، یِتھ پٲٹھۍ زن انجیلس منٛز تۄہہِ علم چھُ یِوان دِنہٕ، تی کٔرِو۔ وبما کنتم تدرسون، بیٚیہِ یِتھ پٲٹھۍ زن تۄہہِ درس چھُ یِوان دِنہٕ، بیٚیہِ پتھ کُن یِتھ پٲٹھۍ درس چھُ آمُت دِنہٕ باقین پیغمبرن ہٕنٛدۍ ذٔریعہٕ، تِمے اعمال کٔرِو۔ ولا یأمرکم ان تتخذوا الملائکۃ والنبیین اربابا۔ خۄداے نسا دِیو نہٕ تۄہہِ حُکُم، یا تیُتھ یُس خۄداے سُنٛد نیک بنٛدٕ آسہِ، یُس خۄداے سُنٛد ولی آسہِ، خۄداے سُنٛد پیغمبر آسہِ، سُہ نسا دِیو نہٕ تۄہہِ حُکُم اَمیُک کہِ تُہۍ کٔرِو تتخذوا الملائکۃ، یِم زن اللہ تعالیٰ سٕنٛدۍ ملائک چھِ یا فرشتہٕ چھِ، تِم کٔرِوکھ تُہۍ پنُن اکھ، اللہ تعالیٰ سُنٛد شریٖک بنٲیِو تُہۍ تِمن۔ سُہ دِیِو نہٕ، یُس خۄداے سُنٛد نیک بنٛدٕ آسہِ، سُہ دِیِو نہٕ ییٚمہِ قٕسمُک تۄہہِ حُکُم کِہیٖنۍ۔ والنبیین، بیٚیہِ یِم اللہ تعالیٰ سٕنٛدۍ نبی چھِ، تِم تہِ بنٲیِو تُہۍ خۄداے سٕنٛدۍ شریٖک۔ ییٚمہِ قٕسمُک حُکُم دِیہِ نہٕ اللہ تعالیٰ سُنٛد کٕہٕنۍ تہِ نیک بنٛدٕ کِہیٖنۍ تہِ۔ دٔلیٖل کیٛاہ ٲس گژھان؟ یِم مُشرِکانِ مکہ ٲسۍ، تِم ٲسۍ منسوٗب کران ملائکن کُن تہِ خۄداوندی۔ تِمو ٲسۍ کینٛہہ الگ الگ بُت بنٲومٕتۍ ملائکن ہٕنٛدِس ناوس پٮ۪ٹھ، لات، منات، عزیٰ، یِتھے پٲٹھۍ ٲسۍ تِمو کینٛہہ مُختٔلِف الگ الگ بُت بنٲومٕتۍ۔ تہٕ بیٚیہِ عیٖسٲیی یِم چھِ، کرسچنز یِم چھِ، تِم کتٮ۪تھ گٔے بہکاوس منٛز، بھٹکاوس منٛز، کہِ تِمو بنوو عیسیٰ نبی علیہ السلام چھُ پرٛافِٹ جیٖسَس، سُہ بنوو تِمو خۄداے سُنٛد اکھ حصہٕ یا خۄداے سُنٛد نیٚچوٗ بنووُکھ۔ تٔمِس تہِ دِتِکھ تِمے ایٹریبیوٗٹس، تٔمِس تہِ دِتِکھ تِمے صفات، تِمے اسم یِم زن خۄداے سٕنٛدۍ چھِ۔ دۄشوے گروہ یِم چھِ، یِم گٔے بہکاوس منٛز تہٕ بھٹکاوس منٛز۔ أَيَأْمُرُكُمْ بِالْكُفْرِ بَعْدَ إِذْ أَنْتُمْ مُسْلِمُونَ۔ کیٛاہ دِیا خۄداے تۄہہِ اَمیُک حُکُم، یا خۄداے سُنٛد یُس نیک بنٛدٕ آسہِ، سُہ دِیا تۄہہِ اَمیُک حُکُم کہِ تُہۍ کٔرِو کُفر اَمہِ پتہٕ کہِ تُہۍ چھِو ایٖمان وٲلۍ بنیمٕتۍ، اَمہِ پتہٕ کہِ تُہۍ چھِو مُسلمان بنیمٕتۍ؟ یہِ چھا مُمکِن؟ یہِ چھُنہٕ مُمکِنٕے کہِ خۄداے سُنٛد کانٛہہ نیک بنٛدٕ یُس آسہِ، سُہ دِیہِ اَمہِ قٕسمُک حُکُم۔